معزز حاضرین، چونکہ تۄہہِ سارنٕے چھُ یہِ معلوٗم زِ أسۍ چھِ ڈی پی ایس سری نگرٕکۍ میزبان طٲلبہٕ علم، تہٕ چھِ ییٚمہِ اس لیے چھِ أسۍ تہے دِل یہِ فٲصلہٕ کران زِ ییٚمہِ یوکُن کھسہِ سون ٹیٖم مُقابلہٕ منٛز بوٚٹھ، تہٕ أسۍ چھِ یہِ فٲصلہٕ وسہِ وٲنجہِ نِوان تاکہِ باقٕے سکوٗل تُلن شیٖریٖن ساز تہٕ آواز پروگرامُک بھرپوٗر فٲصلہٕ. باقٕے سٲنۍ شِرکت روزِ یَتھ پروگرامَس منٛز برقرار. شُکریہ.